حج مسلمانس پہ آمت فرض کر یہ حج مطلب امس خطر اس امچ استطاعت تمام یمس امک طاقت حج ترین قسم آگو حج کرام اسے دہرے حج کرام حج کرام اخ حج تمتع حج تمتع ترین گو حج افراد ترین گو حج افراد ترین قسمن حج کر عرب عربس اندر حدود کی ونان نیکا ٹھیک تک ونان نیکا یہ نیکا تو نبر نبر بسان تم ہن حج کران حج تمتع حج افراد ترنوے ہکن مگر یہ عربس اندر اندر بسان ات نیکاتس اندر اندر بسان تم ہن فقط اکوئے حج کریت ونان حج افراد یہ کیا حج کیا سمجھ حج حج کرام مطلب گو میقات نبر لوگ اس شخص احرام اتھ کر نیت حج عمر ہم پہ یہ احرام گنت اچان خانے کعبس مزہ عمرہ کر یتھے عمرہ مکلان کرت یعنی خانے کعبس طواف کر ام پہ سہ صفا مروہ دو دو کر اتہ سہ زکات نماز گوڑ پران پہ کر دو دو ات ام پہ یم سر تم ساری چیز مکلائے کرت اتھ ونان عمرہ مگر ون کڑ نی احرام نبر کہین بلکہ یم احرام مز ات احرام کس حالت مز گھس ون منا تھو یاد پہ کر حج پروسیس کر گو ات ونو حج کرام مطلب اکس احرامس مز گڑ عمرہ کر سن نبر کڑ کی بلکہ اس پہ حج لوازمات پور کر بیا گو حج تمتع حج تمتع گو سو حج یت مز گڑ نیکات نبر شخص سچان سچان خانے کعبس اندر سہ کران گڑ عمرہ یتھے عمرہ کور ونکس آج زہ دہ یا کھین دہ حج دہ شروع گھنس سہ پہ حلق نوان کرت یعنی یت ونان سرمنانا اگر عورت آس سوج گنڈا پن لوٹ اس مس لوٹ اینڈس گنڈا اڑس پہ ثکان تر اڑ اڑ گنڈا یہ گھن احرام چو پابندیو نش آزاد ات حجس ونو حج تمتع تہ روزو یاد حج کران گو کہ اسی احرامس اندر کرو اس گڑ عمرہ پتہ کرو حج حج تمتع گو کہ گڑ کر انسان عمرہ پتہ کر حلق تو گھس احرام چون پابندیو نش آزاد یل گھ سہ پتہ کر سہ حج کن دن حج پتہ گھ سہ نو احرام حج یہ گو حج تمتع بیا گو حج افراد حج افراد کیا گو کہ گڑ کر عمرہ عمرہ کہین سیودی گڑ احرام حج خطر تو گھس سیودی نینا سمجھے دراصل یہ وقت اڑین باسان احرام پانچن دہن کچن دہن جبکہ احرام پانچن دہن کہین احرام صرف ڈائن دہن گبو نا اس بار اس تھی باسان گو یہ لگہ ون چھ احرام کچن دہن پانچن دہن کی احرام پابندی صرف ڈائن دہن وچو کت گیک چیز ییم سات تھی کت وتو گس پوائنٹس پہ گس منزلس پہ یم سات اس احرام گنڈ ابتدا اندر یہ ٹھ ذلحجا ذلحجا ٹھ ذلحجا اس گھن پانچ وقت نماز منحس کس نماز پانچ ٹھ ذلحجا ڈیٹ ام سات گھو تھی ظہر نماز ان منحس ات پہ چھو تھی گھن کش پہ حج کر شروع منحس مز وتو تھی ات پورو تھی ظہر تک پورو تھی اثر تک پورو تھی مغرب تک پورو تھی عشا تک پورو تھی صبح فجر کس نماز گئی پانچ گو گیس حجس مز گک پرفارمنس سو ٹھ ذہس مز تہ نو ذلحجا صبح تم ات مز گھ نماز پانچ گنچ کر دہ اخ گو
وۄنۍ ییٚمہِ ساتہٕ صبحُک حج آو مےٚ ہسا دٔرکھ ٲسِو تُہۍ تِمن خیمن منٛز، اتھ اندر چھُ پگنی پنُن زیادٕ زیادٕ، رۄبس چھُ زیادٕ زیادٕ زار پار کرُن، قرآن مجید چھُ پرُن، لُکن سۭتۍ چھُ زیادٕ بکواس بیٚون کرنہِ کِہینۍ، فضوٗل گویی یہِ چھُ بچُن، یِمن سارنٕے چیٖزن یہِ چھُ بچُن، قرآن چھُ زیادٕ پرُن، توبہ استغفار چھُ کرُن، یِم چیٖز چھِ تھاوٕنۍ ذہنس اندر. اَمہِ پوٚتُس چھُ اَسہِ کران کٲم، ییٚمہِ ساتہٕ نو ذُلحی جاہ چھُ شروٗع گژھان فجر، یہِ فجر کَتہِ پٔر اَسہِ فِلحال مِنہَس منٛز، مِنا چھِ جاے اکھ، مِنہَس منٛز پٔر اَسہِ فجر. یُتھُے فجر مۄکلو اَسہِ پٔرِتھ، وۄنۍ چھُ اَسہِ دَوُن سارنٕے کوکُن، اَسہِ چھُ دورُن میدانی عرفاتَس کُن. میدانی عرفاتَس کُن چھُ نیرُن تہٕ أسۍ گژھو واتٕنۍ آفتاب لوسنہٕ، یعنی آفتاب سینٹرَس یَتھ أسۍ وَنان چھُ آفتاب نِصف نہار، ییٚلہِ تَمہِ ساتہٕ شروٗع چھُ گژھان، یعنی ظہر ٹایم یَتھ وَنو، ظہر ٹایمہٕ برونٛہہ برونٛہہ چھِ اَسہِ کوٗشِش کَرٕنۍ أسۍ گٔژھۍ واتٕنۍ میدانی عرفاتَس منٛز. سُہ دۄہ چھُ تھوڑا سخت پَہم، باقٕے چھِ تَتہِ آرام سان، خیمن منٛز چھُ بِہُن وغیرہ وغیرہ، بَس سُہ وقت چھُ تھوڑا مُشکِل پَہم، سُہ عصر پٮ۪ٹھ مگر یُس یَتھ أسۍ وَنان چھِ عصر ٹُو یعنی حظ ظہر ٹُو عصرَس تام چھُ تھوڑا مُشکِل پَہم وقت. گوٚو وۄنۍ چھُو تُہۍ میدانی عرفاتَس منٛز، یہِ چھُ تۄہہِ حجُک دوٚیِم دۄہ، ٹھیٖک چھا؟ تُہۍ کٔرِو ذہنَس منٛز حج، فِلحال کٔرِو تُہۍ ذہنَس منٛز حج، گویا کہِ اَتھ اَندر چھُ تۄہہِ گۄڈنیُک چیٖز کَرُن میدانی عرفاتَس منٛز چھُ اَسہِ واتُن اور، ظہر نٮ۪ماز برونٛہہ برونٛہہ چھُ اَسہِ اور واتُن، اَتہِ چھُ وۄنۍ اَسہِ روزُن، اَتٮ۪تھ چھُ ذِکر خۄدا کَرُن، اَتٮ۪تھ چھُنہٕ کھٮ۪نَس کُن دورُن کیٚنٛہہ، کھٮ۪ن واتہِ تھپہٕ دِمو، اوکُن چھُنہٕ ذہن نیُن کیٚنٛہہ، بٔلکہِ فرماونہٕ آو یُس میدانی عرفاتَس منٛز ژاو، میدٲنی عرفاتَس منٛز ژاو حج کیٚن اَمہِ نو ذُلحِجہ ژاو، یہِ چھُ أتی ہٲج، تۄہہِ چھُو مُبارک تُہۍ بَنیو ہٲج. گوٚو ہٲج چھُ اَصلی، یہِ چھُ اَتھ بوٚڑ رُکُن، رُکنے کبیٖر یَتھ أسۍ وَنو، رُکنے کُبرا یَتھ أسۍ وَنو، یہِ چھُ کُس؟ یہِ چھُ نو ذُلحِجہ بِہُن میدانہِ عرفاتَس منٛز. اَمہِ پوٚتُس چھُ وۄنۍ برابر روزُن مغرب یوٚتَتھ تام واتہِ، مغربَس تام چھُ أتھۍ روزُن، نٮ۪ماز وٮ۪ماز کٔرِو تُہۍ اَصٕل پٲٹھۍ اَدا، مغرب چھَنہٕ مگر پَرٕنۍ اَتہِ کِہیٖنۍ. وۄنۍ چھُ یُتھُے مغرب ٹایم گوٚو، تُہُنٛد دۄہ گوٚو مُکمل کہِ تُہۍ ہسا روٗزِو نو ذُلحِجہ کِس دۄہَس روٗزِو تُہۍ تَتہِ میدانہِ عرفاتَس منٛز. یُتھُے وۄنۍ نو ذُلحِجہُک کٲشِر پٲٹھۍ مغرب واتہِ، یعنی شام یُتھُے واتہِ، یہِ شامَس کیٛاہ چھُو تۄہہِ کَرٕنۍ؟ شام چھُنہٕ اَتٮ۪تھ پَرُن کِہیٖنۍ، یہِ چھُ وۄتھُن اَمی ساتہٕ گرُپ ہِنٛدِس، چاہے گٲڑی چاہے پایدٔلی، وۄنۍ بہتر چھُ گژھان پایدٔلی گژھُن. اَمہِ پَتہٕ چھُ تۄہہِ میدانہِ عرفات پَتہٕ نیرُن، یہِ چھُو تۄہہِ نیرُن نو ذُلحِجہ، یُس شام تۄہہِ پَرُن چھُ، شام چھَنہٕ وٕنہِ پَرٕنۍ کیٚنٛہہ، بٔلکہِ شام تہٕ عِشا چھُ تۄہہِ اِکوَٹہٕ پَرٕنۍ مُختلِف آسٕنۍ، شام تہٕ عِشا چھِ پَرٕنۍ وارٕ کار مُختلِف آسٕنۍ، اَتہِ چھِ گُزارٕنۍ پوٗرٕ راتھ، اَتہِ چھُ بِہُن یوٗتاہ سکوٗن تِمن کَنٮ۪ن پٮ۪ٹھ بیٚہنَس چھُ، تیوٗتاہ چھُنہٕ فرشَن پٮ۪ٹھ تہِ، مخملَس پٮ۪ٹھ، ڈنلوپَس پٮ۪ٹھ چھُ تیوٗتاہ سکوٗن یوٗتاہ اَتہِ چٮ۪ن مُختلِف آسن کَنٮ۪ن پٮ۪ٹھ بیٚہنَس آرام چھُ. حضوٗرو کٔر نہ یِہوٚے عمل، اَسہِ چھُنہٕ یہِ کَرُن، اَتٮ۪تھ تہِ چھُ خۄدایَس زار پار کَرُن، یہِ راتھ چھےٚ شبِ قدر تہِ آسان أمِس حٲجِس خٲطرٕ، یہِ چھُ تیُتھُے پاک سَپدان یُتھُے مٲج چھُ آسان اِنسان، لِہذا اَتٮ۪تھ چھُ أمِس روزُن یِمن دۄن ڈایَن دۄہَن چھُ أمِس تھوڑا روزُن دوٚر پَہم. اَمہِ پوٚتُس ییٚمہِ ساتہٕ مُختلِف فاصلَس مۄکلٲے شَب کٔرِتھ، بَس وۄنۍ کیاہ چھِ أمِس کَرٕنۍ کٲم؟ وۄنۍ چھِ أمِس صُبحٲے فجر پٔرتھٕے چھُ وۄنۍ گژھان دہ ذُلحِجہ شروٗع. یہِ کیاہ کَرِ وۄنۍ کٲم؟ اول کٲم کَرِ یہِ اَنہِ کَنہِ، یہِ اَنہِ 48-50، یہِ اَنہِ 50 کَنہِ، احتِیاطن اگر 50 تہِ اَنہِ پَرواے چھُنہٕ لۄکٕٹۍ لۄکٕٹۍ، مگر تِم گژھن آسٕنۍ کھٔجہِ کھٔزٕر آنچہِ سُنٛد، یعنی زیادٕ بٔڑۍ تہِ چھِنہٕ اَنٕنۍ گۄبہِ گۄبنو تۄہہِ تہِ، تِم چھِ ترٛٮ۪ن دۄہَن سۭتۍ تھاونہِ تِم کَنہِ، لِہذا یہِ چھُ تھاونہٕ ذہنَس منٛز، تِم چھِ تھاونہِ کھٔزٕر آنچَن سُنٛد چھِ اَنٕنۍ، ٹھیٖک چھا؟ اگر کھٔزٕر آنچہِ کھۄتہٕ وۄنۍ تھوڑا بٔڑ تہِ آسہِ پَرواے چھُنہٕ کیٚنٛہہ، مگر ذہنَس منٛز چھِ تھاوٕنۍ سۄ کھٔزٕر ٲٹھ چھِ تِتھی چھِ تھاونہِ 50 کَنہِ تقریٖباً تۄہہِ تَتھ ٹھیلَس منٛز جمع کٔرِتھ، روٗدوٕ یاد؟ وۄنۍ کیٛاہ چھِ کَرٕنۍ کٲم؟ یُتھُے تۄہہِ وۄنۍ تِم کَنہِ اَنیو، ہُپٲرۍ گٔے راتھ تہِ مُکمل، حجر تہِ پٔرِو تۄہہِ، وۄنۍ چھُو تۄہہِ وارٕ کارٕ گژھُن گۄڈٕ رمی کَرنہِ، کیٛاہ کَرنہِ؟ رمی، رمی کیٛاہ گوٚو؟ وۄنۍ چھُ گژھُن شیطان مارنہِ، مگر وٕنکیٚس چھُنہٕ سٲری شیطان، ترٛٮ۪ن تَتہِ چھِ ترٛےٚ شیطان، ترٛٮ۪ن ؤنی شیطان چھَنہٕ کَنہِ لگاونہِ کِہیٖنۍ، بٔلکہِ اَتہِ چھِ لگاونہِ بٔڑِس ہِوِس شیطانَس سَتھ کَنہِ، بَس
یُتھُے سَتھ کَنہِ مۄکلایہِ تٔمِس شیطانَس لَگٲوِتھ اَمہِ پوٚتُس چھُ وۄنۍ اَسہِ یُن واپَس اَسہِ چھِ کَرٕنۍ وۄنۍ قۄربٲنی سَتھ کَنہِ لَگایہِ شیطانَس رٔمی گٔے وۄنۍ چھِ أسۍ فِلحال دَہ زوٗہٕچ جایِچ کَتھ کَران یُتھُے تۄہہِ وۄنۍ یہِ قۄربٲنی مۄکلٲو کٔرِتھ قۄربٲنی کَرنہٕ پَتہٕ چھُ وۄنۍ تۄہہِ حلق تَلان حلق دِتہِ گوٚو کھوٗر کَرٕنۍ مَردَس تہٕ عورت چھُ مَس رَٹُن ییٚمہِ آیہِ اوٗنٛجہِ منٛز تہٕ پَتہٕ ژَٹُن اَکھ رَژھا مَس گوٚو گٔیِو تُہۍ احرام چہِ پابنٛدی نِش یعنی وۄنۍ چھُو نہٕ تۄہہِ احرامٕچ پابنٛدی کِہیٖنۍ وۄنۍ چھُو تُہۍ بِلکُل آرام سان مگر وٕنہِ ہیٚکِو نہٕ تُہۍ بٲژَس نِش گٔژھِتھ کِہیٖنۍ توٚتَتھ تام یوٚتَتھ تام نہٕ وٕنہِ تُہۍ گۄڈٕ طواف کٔرِو یوٚتَتھ تام نہٕ وٕنہِ تُہۍ گۄڈٕ طواف کٔرِو یُتھُے وۄنۍ تُہۍ طواف تہِ مۄکلوو کٔرِتھ وۄنۍ کیٛاہ چھُ وۄنۍ گٔیِو تُہۍ بِلکُل نارمَل وۄنۍ چھُو نہٕ تۄہہِ کٕہٕنۍ احرامٕچ پابنٛدی وغیرہ پابنٛدی اَمِچ چھَنہٕ پَتہٕ نٮ۪مازٕ ترٛاونہِ واریاہ گٲڑۍ چھِ پَتہٕ تُہۍ چھُو وۄنۍ گَرم چھُ ہُہ چھُ یہِ چھُ وغیرہ اَتٮ۪تھ چھُ یہِ ڈٲم چھُ نہٕ لاگُن کِہیٖنۍ تۄہہِ اوس یہِ ڈایَن دۄہَن پابنٛدی کَمِچ احرامٕچ اَکھ گوٚو ٲٹھ نَو بیٚیہِ دٔہِمہِ کَر دٔہِمہِ أڑسٕے دۄہَس ییٖتِس ٹایمَس تۄہہِ شیطانَس لَگٲیِو کَنہِ بیٚیہِ کوٚروُ پَردٲنی پَتہٕ کوٚروُ حلق تہٕ گٔیِو تُہۍ یَلہٕ ٹھیٖک چھا ظہر برٛونٛہہ برٛونٛہہ چھُ تقریٖباً یِم چیٖز مۄکلان وۄنۍ کیٛاہ چھُو تۄہہِ کَرٕنۍ کٲم اَمہِ پَتہٕ اوس روٗد وۄنۍ دَہ ذُلحِجہ اَتھ منٛز کیٛاہ کیٛاہ کوٚروُ تۄہہِ دَہ ذُلحِجہ گۄڈنٮ۪تھ کوٚروُ تۄہہِ آ گۄڈنٮ۪تھ کوٚروُ تۄہہِ بوٚڑ ہیوٗ شیطان تٔمِس لَگایو سَتھ کَنہِ اَدٕ کۭژاہ کَنہِ روزِ فوٹی ناین کَنہِ سَتھ مۄکلے وۄنۍ کۭژاہ چھِ وۄنۍ چھِ وۄنۍ یِمن دۄیہِ تٲجی ہن کَنٮ۪ن کیاہ چھُو تۄہہِ کَرُن فِلحال گٔیو تۄہہِ سٲری پابنٛدی نِش گٔیِو تُہۍ یَلہٕ وۄنۍ چھُو تۄہہِ یاد تھاوُن مےٚ چھُ وٕنکیٚس دۄیہِ تٲجی ہن کَنہِ ٹھیٖک چھا سَتھ چھو تۄہہِ یوٗز کَرِمَژٕ سُہ کوٚروُ تۄہہِ دَہ ذُلحِجہ کٔرِو تۄہہِ تِم اِستعمال وۄنۍ چھُو تۄہہِ یُن واپَس مِنہَس تۄہہِ چھُو وۄنۍ واپَس یِم کوٚت یِیِو پَنٕنِس کھیمہِ گاہَس پٮ۪ٹھ بیٚیہِ یِیِو پَنٕنِس ڈیرَس پٮ۪ٹھ واپَس وۄنۍ چھُو تۄہہِ کٔہِمہِ تہٕ بٔہِمہِ بَس اَکٕے کٲم کَرٕنۍ اَکھ چھِ نٮ۪ماز پَرنہِ بیٚیہِ چھُو تۄہہِ کَرٕنۍ شیطان مارنہِ گژھُن مگر وٕنکیٚس چھِ شیطانَس لَگاونہِ بٔڑِس تہِ سَتھ تِمن لۄکٹٮ۪ن زٕ چھِ تِمن تہِ سَتھ سَتھ کَرٕنۍ دٔہمہِ دۄہ تہِ کٔرِو تُہۍ وۄنۍ یی بٔہِمہِ تہِ کٔرِو تُہۍ یی بٔڑِس شیطانَس سَتھ یِمن سَتھ یِمن سَتھ مۄکلے گٔے نہٕ سارے کَنہِ اَسہِ اِستعمال مۄکلوو تۄہہِ یہِ کٔرِتھ گوٚو یہِ گوٚو کَمپٕلیٖٹ اَتھ دوران گژھن عبادت کَرنہِ وغیرہ وغیرہ تہٕ ٲخٕر کار چھُ تۄہہِ کَرُن طوافے الوِدا الوِدٲیی طواف طوافے رُخصت یَتھ أسۍ وَنان چھِ اینڈَس چھُ کَرُن اَسہِ طوافے رُخصت بَس تُہُنٛد حج چھُ گژھان اَمہِ سۭتۍ مُکمل پَتہٕ چھُ گژھان زِیارت مدیٖنہ خٲطرٕ صلی اللہ تعالیٰ علیہ وسلم أڑۍ چھِ پَتہٕ اَتھ درمیان واریاہ عبادت تہِ کَران رِیاضت کوٗشِش کٔر مکَس اَندَر مدیٖنَس اَندَر واریاہ زیادٕ خلوٗص نیت سان روٗد بِلخصوٗص یِم تَتہِ چیٖز چھِ تِمن کوٚر احترام اَدب کوٚر احترام کوٚر یُس تَتہِ سما چھُ ماحول چھُ سُہ کوٚر محسوٗس کہِ خبر بہٕ یِما بیٚیہِ یور کِنہٕ کِہیٖنۍ تِم پانٛژھ دۄہ گُزٲرۍ تِتھ پٲٹھۍ گُزٲرۍ کہِ زَن چھُ تۄہہِ دُنیاہَس منٛز پانٛژھ دۄہ ٲخری پانٛژھ دۄہ اَتھ منٛز چھِ سختی گژھان گرم چھُ واریاہ زیادٕ آسان اَتھ منٛز چھِ سختی گژھان مطلب اِنسانَس چھُ آسان ہٲل گَرِ آرامَس بیٚہنَس لیمپَت تہٕ مَٹرَسَن تَل بیٚہنَس اَتٮ۪تھ چھُ آسان تھوڑا بہت وۄنۍ نِباوُن اَتٮ۪تھ چھُنہٕ آسان زیادٕ گُٹنَس سۭتۍ لَڑایہِ کَرنہِ بَکواس کَرُن کِہیٖنۍ بیٚیہِ روٗزِو بَڑٕ ایٚکٹِو روٗزِو تِم غذا کھیٚنۍ ییٚمہِ سۭتۍ اِنسانَس اٮ۪نَرجی میلہِ آب تُلُن سۭتۍ یِم یِم چیٖز مطلب آب چھُ عموٗمَن تۄہہِ سۭتۍ تُلُن ترٛیش بوتل چھِ ضروٗری تُلٕنۍ سۭتۍ بیٚیہِ اَتھ درمیان چھُ خیال تھاوُن ییٚمہِ ساتہٕ تُہۍ گَری نیٖرِو صاف صفٲیی سان بیٚیہِ چھُ بیٛاکھ خیال تھاوُن ییٚمہِ ساتہٕ تُہۍ گَرِ نیٖرِو اَمہِ ساتہٕ چھِ آسان زٕ طٔریٖقہٕ أڑۍ چھِ گَنڈان گَرے احرام پَتہٕ گژھان عُمرہ کَرنہِ یِمَن چھَنہٕ آسان یِم پَیی کہِ دۄہ گٔیا شروٗع نہ گٔیا شروٗع یِمَن چھِ اَتی پٮ۪ٹھ گژھان پابنٛدی شروٗع لِہذا اگر کٲنٛسہِ ییٚتی پٮ۪ٹھ ڈیریکٹ فٕلایٹ آسہِ سُہ گَنڈِ تیٚلہِ ییٚتی سرینگرَسٕے منٛز گَنڈِ سُہ احرام تہٕ اگر تٔمِس ڈیریکٹ فٕلایٹ آسہِ کوٚت جِدہ آسہِ تٔمِس ڈیریکٹ فٕلایٹ سُہ ہیٚکہِ ییٚتی احرام گٔنڈِتھ وۄنۍ اگر کٲنٛسہِ دِلہِ گژھُن سُہ گَنڈِ ییٚتٮ۪تھ احرام سُہ گَنڈِ دِلہِ اَندَر چھُ آسان ٹایم اَصٕل تَتہِ گَنڈِ سُہ احرام تَمہِ پوٚتُس گژھِ سُہ پَتہٕ کوٚت تَمہِ پوٚتُس واتہِ سُہ پَتہٕ جِدہ پٮ۪ٹھ چھُ تٔمِس وۄنۍ خیال تھاوُن احرامٕچ پابنٛدی اَتھ گژھِ نہٕ أکٕر مَتھٕنۍ کِہیٖنۍ اَتھ دوران گژھِ نہٕ مطلب کَلَس پٮ۪ٹھ گژھِ نہٕ ٹوٗٹھ تھاوٕنۍ اَتھ درمیان کِہیٖنۍ اَتھ درمیان چھُ یہِ تہِ خیال تھاوُن نٮ۪ماز پَرنہٕ وِزِ چھِ سُہ کَژھَس منٛز چھُ سُہ کَڑُن تۄہہِ چھُ آسان یِتھ پٲٹھۍ یِتھ کٔنۍ ؤلِتھ احرام پوٚر اَکھ نٔر چھِ آسان نٮ۪بَر نٮ۪ماز وِزِ چھُ ہٮ۪س تھاوُن یہِ نٔر چھِ تھاوٕنۍ بیٚیہِ واپَس بنٛد
ٹھیک چھا، طواف کرنہٕ وِزِ چھِ تھاوٕنۍ احتیاط، زنان مستوراتن سۭتۍ گژھِ نہٕ زیٖر زیٖر لگٕنۍ، مُزدلفہ ٲسۍتن، منا ٲسۍتن، شیطان ماد أمِس ٲسۍتن، پوٗرٕ چھُ خیال تھاوُن کہِ مستوراتن کُن تھوڑا بہت تھاوُن پریہزٕے تھاوُن، ٹھیٖک چھا، بیٚیہِ دربار وربار نہٕ لاگٕنۍ زیادٕ کِہیٖنۍ. پَتہٕ ییٚلہِ نیرنہٕ وِزِ اَسہِ تہِ خٲطرٕ تہِ کَرُن دعا، گامَس خٲطرٕ تہِ کَرُن دعا، اللہ تعالیٰ دِنو بوزنہٕ تامَتھ کَرُن توفیٖق.